اگر کٲنٛسہِ اِنسانَس ڈاکٹرن منع کوٚر روزٕ دَرنہٕ نِش، آیا یہِ ہیٚکیٛاہ روزٕ دٔرِتھ؟ اگر کٲنٛسہِ اِنسانَس پٮ۪ٹھ روزٕ دۄہ وٲجِب چھُنہٕ کِہیٖنۍ تہِ نہٕ، مُسافِرَس پٮ۪ٹھ روزٕ دۄہ وٲجِب چھُنہٕ کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ تہِ یہِ روزٕ دار روٗد، أمۍ سُنٛد روزٕ دۄہ چھا صحیح؟ یِمَن کینٛژَن سوالَن أزکِس درسَس منٛز جواب۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس درسَس منٛز بیٚیہِ کینٛژَن سوالَن جواب، یِم زَن روزمرہ سانہِ زندگی منٛز پیش یِوان چھِ۔ گۄڈٕنیُک سوال یِمو منٛز چھِ، أکِس مُسافِرَس، یُس اَسہِ پَتھ کُنَتھ ووٚن، کینٛہہ مُسافِر چھِ تِم، یِمَن نہٕ روزٕ دَرنٕچ ضروٗرت چھِ کِہیٖنۍ تہِ نہٕ۔ أمِس مُسافِرَس، ییٚمِس نہٕ روزٕ دۄہ وٲجِب چھِ کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ تہِ دَرِ یہِ روزٕ، أمۍ سُنٛد روزٕ چھُ باطل گژھان۔ مثال کے طور پر، مےٚ چھُ پتہ، اگر بہٕ قصرس منٛز گژھٕ، میون روزٕ دۄہ چھُ بٲطل گژھان۔ اَمہِ پتہٕ تہِ دَرٕ بہٕ روزٕ دۄہ۔ بہٕ دَپہٕ، نہ، مےٚ کَتہِ چھُ ضمیٖر اِجازتھٕے دِوان بہٕ روزٕ توٗرۍ کھاوٕ؟ مےٚ کَتہِ چھُ ضمیٖر اِجازتھٕے دِوان کہِ ژٕ ترٛاو روزٕ دۄہ أزیُک؟ ضمیٖر کیٛاہ کَرِ اَتھ، ییٚلہِ اِسلامن اِنکار کوٚر کہِ ژٕ ہٮ۪کَکھ نہٕ روزٕ دۄہ روٗزِتھ، ژٕ ہٮ۪کَکھ نہٕ روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ چون روزٕ دۄہ چھُ باطل گژھان، اَمیُک قضا کَرُن چھُ واجب۔ دوٚیِم سوال، اگر ڈاکٹرن اِنکار کوٚر کہِ ژٕ مہ سا روز روزدار کِہیٖنۍ، آیا بہٕ ہٮ۪کا روزدار روٗزِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ اَتھ نَسَن چھِ اِنسانَس وٕچھُن، اگر مےٚ یقیٖن گوٚو ڈاکٹر سٕنٛدِ وَننہٕ سۭتۍ کہِ ڈاکٹر چھُ وَنان، اگر ژٕ روزدار روزَکھ، ژےٚ ہسا گژھی فلٲنۍ عُذر، فلٲنۍ عُذر، یا ژےٚ یۄس بٮ۪مٲرۍ چھِ، یہِ گژھی ژےٚ زیادٕ زیادٕ۔ اگر مےٚ پننہِ جایہِ یہِ اطمینان گوٚو، پننہِ عقلہِ ہیٚژ مےٚ کٲم، تفکر، سونٛچنہٕ پَتہٕ توٚر مےٚ یہِ فِکرِ، آ، اگر بہٕ روزدار روزٕ، مےٚ ہسا گژھِ ییٚمہِ سۭتۍ عُذر، مےٚ ہسا گژھِ ییٚمہِ سۭتۍ بٮ۪مٲرۍ زیادٕ، مےٚ ہسا گژھِ ییٚمہِ سۭتۍ یُس مےٚ مرض چھُ، یہِ بڑِ۔ تیٚلہِ چھُنہٕ أمِس روزدار روزنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یہاں تک کہ امام خامنہ ای سُنٛد فتویٰ چھُ کہِ یہِ نسا ہیٚکہِ نہٕ روزدار قطعاً روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ أمۍ سُنٛد چھُنہٕ جٲیزٕے روزدار روزُن۔ ولی اگر اِنسانَس پننہِ جایہِ فِکرِ توٚر، ڈاکٹرن ووٚن أمِس، ژٕ ہٮ۪کَکھ نہٕ روزدار روٗزِتھ کِہیٖنۍ، ولی أمِس گوٚو نہٕ اطمینان، أمِس چھِ پتہ پننہِ جایہِ، نہ، بہٕ ہٮ۪کہٕ روٗزِتھ، مےٚ چھےٚ قوت، مےٚ چھےٚ توانٲیی، بہٕ ہٮ۪کہٕ روزدار روٗزِتھ، تیٚلہِ چھُنہٕ اِشکال کِہیٖنۍ، تیٚلہِ ہیٚکہِ یہِ روٗزِتھ۔ ولی اگر أمِس اطمینان گوٚو ڈاکٹر سٕنٛدِ وننہٕ سۭتۍ کہِ ژٕ ہٮ۪کَکھ نہٕ روٗزِتھ کِہیٖنۍ، أمِس گوٚو اطمینان کہِ بہٕ ہٮ۪کہٕ نہٕ روٗزِتھ کِہیٖنۍ تہِ نہٕ، تیٚلہِ چھُنہٕ أمِس روزدار روزنٕچ ضروٗرت کِہیٖنۍ، بلکہِ أمِس چھُ رمضان پتہٕ اَمیُک قضا کرُن۔ بیٛاکھ اکھ سوال، اگر کٲنٛسہِ بے اطلاعاتی ہٕنٛدِ وجہ سۭتۍ، یعنی کانٛہہ چیٖز اوس نہٕ زانان کِہیٖنۍ تہِ نہٕ، أمۍ پھُٹرو روزدار، أمۍ سٕنٛدِس روزس کیٛاہ چھُ حُکُم؟ آیا أمِس چھا خٲلی قضا دیُن کِنہٕ کفارٕ تہِ چھُ؟ دھیان چھُ تھاوُن، اگر اِنسان جان بوٗجھ کے روزٕ پھٕٹراوِ، مثال کے طور پر، بہٕ چھُس روزدار، مےٚ کھیوٚو زورٕ، جان بوٗجھ کے کھیوٚو، أمِس پٮ۪ٹھ چھُ ہم قضا واجب، ہم کفارٕ واجب۔ ولی اگر کٲنٛسہِ پتہ ٲس نہٕ یہِ مسلہٕ کِہیٖنۍ تہِ نہٕ، أمۍ پھٕٹرو الغٲب روزٕ دۄہ، أمۍ سٕنٛدِس روزس کیٛاہ حُکُم چھُ؟ یَتھ نَسَن چھُ وٕچھُن کہِ اگر اکھ اِنسان بے اطلاعاتی ہٕنٛدِ وجہ سۭتۍ روزٕ دۄہ پھٕٹراوِ، مثال کے طور پر، أکِس اِنسانَس ٲس نہٕ پَیی کھٮ۪ن چٮ۪ن سۭتۍ چھُ روزٕ دۄہ بٲطِل گژھان، أمِس چھُ یہِ پتہ، ولی یہِ چھَس نہٕ پتہ کِہیٖنۍ کہِ اگر بہٕ دوا کھٮ۪مہٕ، دوا تہِ چھُ یِوان کھٮ۪ن چٮ۪نَس منٛز۔ یہِ ٲس نہٕ أمِس پتہ کِہیٖنۍ تہِ نہٕ۔ أمۍ کھیوٚو یہِ دوا، أمۍ سُنٛد روزٕ چھُ باطل، ولی أمۍ سٕنٛدِس روزس چھُ خٲلی قضا دیُن، أمِس چھُنہٕ کفارٕ دِنٕچ ضروٗرت، کیٛازِ یہِ اوس بے اطلاعاتی ہٕنٛدِ وجہ سۭتۍ۔ یعنی قاعدے کُلی، اگر اِنسان بے اطلاعاتی ہٕنٛدِ وجہ سۭتۍ کُنہِ چیٖزس مُتعلق زانان اوس نہٕ کِہیٖنۍ تہِ نہٕ، اَمہِ سۭتۍ پھُٹرووُن روزٕ، أمِس اِنسانس چھَنہٕ کفارٕ دِنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ أمِس چھِ خٲلی قضا ادا کرنٕچ ضروٗرت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔